تُہۍ چھِو وٕچھان یہِ آٹوٗ وول کیٛاہ کَرِ اَتٮ۪تھ، تُہۍ وٕچھزیو اَصٕل پٲٹھۍ۔ السلام علیکم دوستو، یہِ ویٖڈیو چھُ أکِس دردناک حٲدثَس، یعنی اَکھ آن ڈیوٗٹی پُلیٖس آفیسر اوس، تٔمِس سۭتۍ کیٛاہ گوٚو، تٔمِس کَتہِ اوس پَتہ 5 مِنَٹ پَتہٕ گژھِ مےٚ سۭتۍ یہِ حٲدثہٕ۔ اَمہِ برونٛٹھ وَنو بہٕ تۄہہِ کَتھ اَکھ، یہِ چَنَل تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِکہِ کشمیٖرٕچ ہر کانٛہہ اَپڈیٹ چھِ یَتھ پٮ۪ٹھ یِوان۔ چلو ویٖڈیو کَرو سٹارٹ۔ دوستو، یہِ ویٖڈیو چھُ أکِس پُلیٖس آفیسرَس، ییٚمِس زَن اوس ناو افتخار صٲب۔ یہِ اوس سرینگرَس منٛز چھِ اَکھ جاے یَتھ زَن ناو چھُ رنواری، یہِ اوس اَتہِ ڈیوٗٹی روڈَس پٮ۪ٹھ۔ مگر دوستو، أمِس سۭتۍ کیٛاہ گوٚو، أکۍ آٹوَن کیٛاہ کوٚر أمِس سۭتۍ، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ ویٖڈیو کِلِپ۔ دوستو، تُہۍ چھِو وٕچھان یہِ اورٕ ہوٗ کیٛاہ یہِ آٹوٗ پَکان، بہٕ کَرٕ اَتَتھ تھوڑا، کَرٕ بہٕ اَتَتھ ایرو تہِ، تُہۍ ہیٚکِو یہِ آٹوٗ وٕچھِتھ۔ دوستو، ییٚتَتھ چھُ یہِ پُلیٖس آفیسر، یہِ چھُ کَران یہِ گاڑِ چیکِنٛگ، تُہۍ وٕچھِو یہِ اَتہِ کیٛاہ چھُ گژھان اَتَتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، یہِ افتخار صٲب اوس سڑکہِ پٮ۪ٹھ ڈیوٗٹی، أمِس بِچٲرِس اوس نہٕ پَتہ کہِ أمِس سۭتۍ کیٛاہ چھِ گژھن وول، مگر یہِ آٹوٗ آو، أمۍ دیُت أمِس ٹاس تہٕ یہِ گُزریو بِچور۔ وَننہٕ آو کہِ یہِ گُزریو اَتی سڑکہِ پٮ۪ٹھَے، خۄدا کَرِ أمِس جنت الفردوس عطا۔ دوستو، أمِس خٲطرٕ کٔرۍزیو دُعا، خۄدا کَرِ أمِس جنت الفردوس عطا، خۄدا دِیہِ أمِس اعلیٰ مقام جنتَس منٛز۔ باقی دوستو، یَتھ ویٖڈیوَس مُتعلِق کیٛاہ آسیو تۄہہِ راے یا کانٛہہ اِنفارمیشَن، تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشَنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو ییٚمِس کٲشِر بٲے سٕنٛز چَنَل سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔